منٛز کۭتیاہن چھُ زندگی منٛز پننہِ قصوٗرُک تجرُبہٕ کوٚرمُت؟ یہِ چھُ تیُتھ گوٚب بار، ییٚمۍ تۄہہِ تنگ ٲسنو کٔرمٕتۍ تہٕ تُہۍ یژھِو یہِ زانُن زِ دوٚیمہِ طرفہٕ کِتھ پٲٹھۍ چھُ گژھُن۔ خٲر، مےٚ تہِ اوس زندگی منٛز یہِ بارُک مسلہٕ سخ تنگ کران ہمیشہٕ۔ آز چھَس بہٕ ییٚتٮ۪تھ کھڑا روٗزِتھ ونان زِ اتھ لڑایہِ منٛز ٲس سٮ۪ٹھاہ ریاضٕچ ضروٗرت۔ مےٚ چھُ رحم و کرم۔ پٔزۍ پٲٹھۍ، امیُک مطلب چھُنہٕ یہِ زِ بہٕ کرٕ کانٛہہ غلطی تہٕ پتہٕ پچھتاوٕ نہٕ۔ بہٕ چھَس نہٕ کانٛہہ غلطی کرٕنۍ یژھان۔ مےٚ چھُنہٕ خۄداے تنگ کرُن، بالکل تہِ پسند چھُم نہٕ خۄداے تنگ کرُن، مگر میون کِنۍ چھِ فرق اکھ زبر۔ توبہٕ یعنی خۄداے سُنٛد دِل تنگ کٔرِتھ سۄ غلطی مانٕنۍ تہٕ بیٚیہِ معٲفی میٖلِتھ برونٛہہ پکان روزُن ہمیشہٕ۔ یہِ چھِ الگ طریٖقٕچ فرق، یَتھ منٛز تۄہہِ قصوٗرُک اکھ بوٚڑ بار اَکہِ پانَس پٮ۪ٹھ ہیوٚتمُت چھُو تہٕ پتہٕ یِہوٚے بور دۄہَے برونٛہہ پکناوُن۔ تہٕ اَتھ مُتعلق چھُ مےٚ آز صُبحٲے ہیٚچھنومُت۔ پٔزۍ پٲٹھۍ چھُمو اَتھ مُتعلق مےٚ آز صُبحَسٕے تۄہہِ ہیٚچھنومُت، تہٕ مےٚ چھُ وۄمید زِ گۄناہَس مُتعلق بدلہِ پتہٕ تُہٕنٛز نظر یہِ۔ مےٚ چھُ یقیٖن زِ خۄداے سٕنٛدِس منشاہَس مُتعلق غلط سونٛچُن چھُ اکھ قصوٗر۔ سون پرٛٮ۪تھ کانٛہہ مسلہٕ چھُ واٹھ کھٮ۪وان سٲنِس سونٛچَس سۭتۍ۔ کیٛاہ تُہۍ چھِو زانان زِ چیٖزن مُتعلق یہِ أسۍ سونٛچان چھِ، تَس سۭتۍ چھُ پرٛٮ۪تھ کانٛہہ مسلہٕ جُڑِتھ۔ اَوٕ کِنۍ چھُ اَسہِ گرِ گرِ خۄدایہِ سٕنٛدٮ۪ن لفظن مُتعلق ہیٚچھناونہٕ یِوان، ییٚمہِ کُن ظۄن دیُن چھُ اَسہِ، یُتھ زَن أسۍ تَمہِ طریٖقہٕ سونٛچو، ییٚمہِ طریٖقہٕ خۄداے سونٛچان چھُ، تہٕ تیٚلہِ بدلن سانہِ زندگی منٛز پرٛٮ۪تھ کانٛہہ چیٖز۔ تہٕ گۄناہَس کُن چھُ تُہُنٛد اکھ خاص رویہِ آسان، تہٕ خۄداے سٕنٛز وۄمید تہِ چھُ اَسہِ اکھ الگ رویہِ آسان۔ پٔزۍ پٲٹھۍ، أسۍ چھِ سونٛچان جان۔ تہٕ گۄناہُک تُہُنٛد اکھ خاص رویہِ آسان، تہٕ خۄداے سٕنٛز وۄمید تہِ چھِ اَسہِ اکھ الگ رویہِ آسان۔ پٔزۍ پٲٹھۍ سُہ وۄمید تھاوان، أسۍ کیٛاہ چھِ وَنان؟ اَکہِ لَٹہِ ووٚن مےٚ خۄدایَن، کیٛاہ زانان چھَکھ جایِس، ژٕ چھَکھ سونٛچنہٕ باسان تہٕ آسان سۭتۍ میلن وول؟ وۄنۍ چھِ یہِ رٔچھ شیٚچھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ خۄدایَس میلُن چھُنہٕ تیوٗت مُشکِل، یوٗت تُہۍ سونٛچان چھِو۔ خۄداے چھُنہٕ تُہُنٛدِ ورتاو تہٕ تُہٕنٛدِس کُنہِ سۭتۍ تہِ حٲرتس گژھان، نہ چھُ سُہ پریشان گژھان، نہ چھُ سُہ غمگیٖن گژھان۔ پٔزۍ پٲٹھۍ چھُنہٕ سُہ پریشان گژھان، نہ چھُ غمگیٖن گژھان۔ تٔمۍ ییٚلہِ تُہۍ بُلٲوۍنو تہٕ سُہ اوس تَمہِ ساتہٕ تۄہہِ مُتعلق سورُے زانان تہٕ سُہ چھُ تۄہہِ سۭتۍ سۭتۍ کٲم کرنہٕ خٲطرٕ پابنٛد۔ یوٚدوَے تُہۍ ہار مٲنِو نہٕ، تہٕ اکھ وجہ چھُ زِ قصوٗرُک یہِ پھُٹٕچ چھِ ترٛٲوِتھ ژھٕنٕنۍ۔ پٔزۍ پٲٹھۍ چھِ قصوٗرٕچ یہِ پھُٹٕچ ہمیشہٕ ترٛٲوِتھ ژھٕنٕنۍ، خاص کر ییٚمہِ ساتہٕ أسۍ غلط کرو، سُہ تہِ اَوٕ موٗجوٗب، یوٚدوَے أسۍ پھُٹجہِ تھپھ تھاوو کٔرِتھ تہٕ تۄہہِ منٛز بچہِ نہٕ قوت خۄدایہِ سٕنٛز خدمت کرٕنۍ ہیٚچھنہٕ سۭتۍ تہٕ برٛونٛہہ پکنہٕ خٲطرٕ زٕہٕنۍ۔ تہٕ خۄدایا، آز چھَس بہٕ چانہِ مدتہٕ خٲطرٕ دُعا منٛگان۔ اَمیُک تبلیٖغ گژھِ یِتھ پٲٹھۍ کرُن، یُتھ زَن لوٗکھ سمجھِتھ ہٮ۪کَن۔ گۄڈٕ وَنہٕ بہٕ یہِ زِ تُہۍ گٔژھِو اکھ نوٚو پتہ، تۄہہِ چھُو غم کہِ دُنیا منٛز نٮ۪بر نیرُن۔ ہیٚچھُن چھُو زِ خۄداے سٕنٛدِس دربارس منٛز کِتھ پٲٹھۍ روٗزِو۔ بہٕ بوزناوو اکھ مۄخصر کہانی تۄہہِ پٔزۍ پٲٹھۍ۔ بوٗزِو وۄنۍ یہِ مۄخصر کہانی، غمُک شہر ترٛاوُن۔ یہِ چھِ رژھ کھنٛڈ زیٖٹھ، مگر اَمہِ دٔسۍ ہیٚچھناوو کینٛہہ۔ مےٚ اوس نہٕ ؤری کِس یَتھ وقتس منٛز سفر کرنس مُتعلق سوٗنٛچمُت، مگر تۄہہِ گۄڈٕ مےٚ سامان گوٚنٛڈ مےٚ ؤلۍ ؤلۍ، اَتھ سفرس منٛز گژھِ نہٕ پریشٲنی۔ یہِ ٲسٕس بہٕ زٲنِتھ، اَمہِ سۭتۍ گژھِ نہٕ کانٛہہ جٲنی۔ بہٕ چھَس کتھ کران پننِس قصوٗر کِس سفرٕچ۔ مےٚ میٖج ٹکٹ پننہِ چاہس کِس جہازس منٛز۔ میٖجِم ٹکٹ چاہس کِس جہازس منٛز ہمیشہٕ۔ وُڑو أسۍ سٮ۪ٹھاہ کم کالس۔ مےٚ تُل پنُن سامان، مےٚ ہیوٚک نہٕ اتھ جانچ کٔرِتھ تہٕ ٲسٕس یہِ توٚتن واتناوُن یژھان۔ مےٚ اوس یادن ہُنٛد اٹہٕ بور نکھس۔ غم لد شہر کِس بین الاقوٲمی ہوٲیی اڈس پٮ۪ٹھ وٲتِتھ کوٚر نہٕ کٲنٛسہِ تہِ میون آو بھگت۔ بہٕ ونس بین الاقوٲمی، کیازکہِ سٲری دُنیاہٕکۍ لوٗکھ ٲسۍ روزان اتھ انہِ گٹہِ کِس شہرس منٛز۔ ٲخرس پٮ۪ٹھ وٲژٕس بہٕ ہوٹلس منٛز۔ مےٚ دیُت ظۄن زِ تِم ٲسۍ ییٚمہِ ؤری ساروی کھۄتہٕ ضروٗری سامان پِٹی پارٹی مناون وٲلۍ پٔزۍ پٲٹھۍ۔ خٲر، بہٕ ٲسٕس نہٕ عظیٖم سماجٕچ موقعہٕ ترٛاوَن واجیٚنۍ، کیٛازِکہِ سٮ۪ٹھاہ معزز شہری ٲسۍ تَتہِ۔ گۄڈٕ ٲسۍ تور کرن وٲلۍ آمٕتۍ، یِم زَن آمٕتۍ ٲسۍ۔ زانان چھِو، پَزِ کرُن، گژھِ سپدُن، پٔزۍ پٲٹھۍ گژھِ سپدُن۔ گژھِ یہِ کرُن۔ پتہٕ آیہِ میون آسن وول خاندان، ساروی کھۄتہٕ بوٚڑ قبیلہٕ اوس تتہِ راتھ کالُک۔ تِم گنٛجراوٕنۍ اوس مُشکِل، مگر پرٛٮ۪تھ کٲنٛسہِ نِش ٲس پنٕنۍ پنٕنۍ دٲرۍ کانٛگٕر۔ پتہٕ سپٕدۍ اڈٕلِکۍ خوابٕکۍ حٲضِر، تہٕ سٲری غلطی چھِ تِہنٛز۔ فقط چیٖزو سۭتۍ رزناوُن چھُنہٕ پنُن من۔ زور زور سپدِ ژرِ پوٚپ، مےٚ چھُ یہِ یاد، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ تہٕ بہٕ کیٛاہ ہٮ۪کہٕ یہِ کٔرِتھ، تُہۍ چھِو سمجھان؟ خٲر، یہِ زیٖٹھ کہانی ختم کرنہٕ باپتھ گٔیَس بہٕ مویوٗس پارٹی منٛز۔ پٔزۍ پٲٹھۍ تُہۍ سمجھو؟ تہٕ بہٕ گٔیَس یہِ زٲنِتھ مویوٗس پارٹی منٛز زِ اَمہِ سۭتۍ کَتہِ واتہِ نہٕ کانٛہہ فٲیدٕ۔ ییٚتہِ پیٚیہِ وۄنۍ صلاحٕچ ضروٗرت، زانان چھِو؟ کر ترٛوو مےٚ پانس پٮ۪ٹھ عار اَنُن، ییٚلہِ سمجھ آو زِ کینٛہہ تہِ چھُنہٕ جٲنی سپدن واجیٚنۍ۔ تہٕ میون ورتاو گوٚو نہٕ ٹھیٖک کینٛہہ، بیٚیہِ ہندروو مےٚ خۄداے سُنٛد دِل تہٕ بہٕ ہیٚژنَس خراب گژھٕنۍ، بہٕ ہیٚژنَس پریشان روزٕنۍ۔ گُزریمتٮ۪ن دۄہن ہٕنٛز ناکٲمی مُتعلق ہیوٚتُم سونٛچُن، پتہٕ باسیوم زِ سٲری سفر تہٕ یِژھن پارٹین منٛز گژھُن، یِم سٲری پٮ۪ن مےٚ بنٛد کرٕنۍ، یِژھن پارٹین منٛز گژھُن، یہِ پیٚیہِ مےٚ بنٛد کرُن۔ عیٖساہن چھُ سانہِ خٲطرٕ سورُے کینٛہہ کوٚرمُت، تس چھُ انتظار بس سانہِ بھروسہٕ کرنُک۔ تہٕ ہاوہو بہٕ خۄداے سٕنٛدِس لفظس منٛز ثبوٗت، پٔزۍ پٲٹھۍ ہاوو بہٕ تۄہہِ خۄداے سٕنٛدِس لفظس منٛز ثبوٗت، تٔمۍ بخُش نہٕ اَسہِ سانیو گۄنہو خٲطرٕ، بلکہِ تٔمۍ ہٹوو سون قصوٗر تہِ۔ یہِ چھُ اَسہِ تام زِ أسۍ چھا تس پٮ۪ٹھ بھروسہٕ کِنہٕ نہ۔ اَسہِ چھُنہٕ زُوُن احساس سۭتۍ، اَسہِ چھُ زیُن خۄداے سٕنٛدِ لفظہٕ دٔسۍ ہمیشہٕ۔ مےٚ آو سمجھ زِ مےٚ پزِ نہٕ تتٮ۪ن روزُن، مےٚ پزِ نہٕ مویوٗس سپدُن۔ مےٚ روٗز اکھ کتھ دٮ۪ماغس منٛز، یہِ پتہٕ کُن گوٚو تہِ ہیٚکہِ نہٕ بدلٲوِتھ، مگر امیُک دۄہ تہِ ہیٚکن شاندار بنٲوِتھ۔ پٔزۍ پٲٹھۍ، تۄہہِ کر کیٛاہ چھُو غلط کوٚرمُت، مگر یوٚدوَے تۄہہِ آز میٲنۍ کتھ سمجھ چھَو نہٕ یِوان، تہٕ آز چھِو تُہۍ یتھ مجلس منٛز پننہِ نۄقشِچ فُٹیج ہٮ۪تھ آمٕتۍ، تہٕ ٲسِو پننہِ کُرسی تل کٔنۍ تھٲومٕژ، تہٕ میٲنۍ تبلیغ کرن وِزِ آسِوٕ تۄہہِ مٔشِتھ تہِ گوٚمُت، مگر یِتھ پٲٹھۍ بہٕ ییٚتٮ۪ن کھڑا چھَس، تُہۍ تہِ ہیٚکِو اَتھٕ تُلِتھ گرٕ تام نِتھ۔ مگر یژھان چھَس زِ تُہۍ ژھٕنِو ترٛٲوِتھ، بہٕ ہٮ۪کہٕ خۄش گٔژھِتھ تہٕ پوٗرٕ پٲٹھۍ حوصلہٕ سان۔ بہٕ بڑاو حوصلہٕ، سوٗنٛچِتھ ترٛوو مےٚ فوراً غمُک شہر تہٕ نوٚو کانٛہہ پتہ تہِ دیُتُم نہٕ۔ پننہِ غلطی پٮ۪ٹھ چھَم پچھتاو، تہٕ یوٚدوَے تُہۍ غم کِس شہرس کُن گژھُن سونٛچان چھِو، تہٕ سُہ کٔرِو رد تہٕ اَمہِ ناوِ ہٕنٛز سفر کٔرِو نٔو شروٗعات۔ مےٚ آیہِ ییٖژ پسند زِ بہٕ گٔیَس توٚتَن مستقبل پٲٹھۍ میٲنۍ ہمساے پننہِ پانس معٲفی دِنہٕ تہٕ نوِ طریقہٕ کوٚر مےٚ کٲفی مدد، کوٚر تٔمۍ ہمساین مےٚ پننِس پانس معٲفی دِنہٕ تمہِ طریقہٕ مدد۔ تہٕ پٔکِو وۄنۍ۔ بیٛاکھ کتھ کرو، تتہِ چھُنہٕ گوٚب بور تُلنٕچ ضروٗرت، تُہنٛدیو پھٮ۪کیو دٔسۍ چھُ بور تُلنہٕ آمُت۔ یہِ نوٚو قصبہٕ ژھانٛڈنہٕ منٛز دِژ خۄداین دۄیہِ خٲر۔ یوٚدوَے میلہِ نہٕ تہٕ ضروٗر میلنو زن، بہٕ چھَس کٲنٛسن منٛز روزان۔ نۄقُص چھُ تُہنٛدِ سونٛچہِ کِنۍ سپدان، سُہ چھُ اکھ احساس پٲدٕ کران۔ تہٕ أسۍ چھِ پتہٕ یِتھ پٲٹھۍ زُوان۔ أسۍ چھِنہٕ جذباتن کِہیٖنۍ ہٮ۪کان کٔرِتھ، مگر أسۍ چھِ جذباتن کھۄتہٕ تھٔدۍ۔ حقیٖقت چھِ یہِ زِ جذباتن لور روٗزِتھ پزِ نہٕ تۄہہِ کانٛہہ تہِ فٲصلہٕ نیُن، یوٚدوَے تُہۍ وٕچھِو زِ یہِ چالاک جذباتن پٮ۪ٹھ کٔرِو نہٕ یقیٖن۔ تُہۍ ؤنِو، یہِ تہِ کانٛہہ تہِ پرواے چھُنہٕ، بہٕ چھَس نہٕ یُتُے زانان۔ ییٚلہِ تُہۍ خۄداے سُنٛد لفظ کہِ مدتہٕ زوٗن ہیٚیِو تہٕ انداز لگیو زِ تُہنٛد جذبات بدلن، تِم پکن لفظہٕ مُطٲبِق ہمیشہِ پکن۔ ٲخٕر کار تہٕ نویو نوِ مےٚ زِ نۄقص دٔسۍ کِتھ پٲٹھۍ پھیرِ مےٚ شیطان، تہٕ یِم ٲسۍ نہٕ اصلی نۄقص، کیازِ کہِ مےٚ اوس توبہٕ کوٚرمُت تہٕ خۄدایَس ہیٚژ مےٚ معٲفی۔ تہٕ بھروسہٕ کوٚرُم زِ تٔمۍ کوٚر خطا معاف، مگر تَمہِ پتہٕ تہِ ٲسٕس قصوٗروار محسوٗس کران۔ یوٚت تہِ گژھان ٲسٕس، سُہ اَٹھٕ بور ٲسٕس محسوٗس کران۔ بہٕ ٲسٕس یہِ سونٛچان زِ پرٛانہِ کٔمی پٮ۪ٹھ محسوٗس کرُن چھُ زبر تہٕ بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ کینٛہہ ٹھیٖک کٔرِتھ۔ تہٕ ییٚلہِ صُبحکہِ وقتہٕ بہٕ خۄدایَس سۭتۍ آسان ٲسٕس دُعا کران، تہٕ بہٕ ٲسٕس أکِس دۄن کتھن ہُنٛد ذِکر کران، میٛانہِ سارے غلطی تہٕ سٲری قصوٗر کٔرۍزِ معاف خۄداے۔ خۄداے، معٲفی دیٖزٮ۪م۔ پٔزۍ پٲٹھۍ چھَس بہٕ پرٛٮ۪تھ صُبحَس وَنان خۄدایَس کہِ مےٚ دیٖزِ معٲفی ہمیشہٕ۔ خۄداے، مےٚ دیٖزِ معٲفی۔ سارنٕے قصوٗرن پٮ۪ٹھ دیٖزٮ۪م معٲفی۔ معٲفی دیٖزٮ۪م خۄداے، خۄداے، مےٚ دیٖزِ معٲفی۔ پٔزۍ پٲٹھۍ بہٕ چھَسے معٲفی منٛگان، بہٕ چھَسے معٲفی منٛگان، مےٚ دِ معٲفی۔ زانان چھَس زِ مُصیٖبتس منٛز چھَس بہٕ، مگر زانان چھَس مُقدس کِتابہِ منٛز لیٖکھِتھ، پرٛژھِو تہٕ مسرت سۭتۍ سپدِ بٔرِتھ۔ بہٕ ٲسٕس پرٛژھان، مگر پرٛاونہٕ خٲطرٕ ٲسٕس نہٕ زانٛہہ تہِ رُکان۔ بہٕ چھَس تۄہہِ حوصلہٕ دیُن یژھان زِ ییٚلہِ تُہۍ خۄدایَس گۄناہو خٲطرٕ معٲفی مٔنٛگِو، تہٕ ؤنِو، مےٚ گژھِ پنٛنیو غلطیو خٲطرٕ وٕنۍ معٲفی ہُنٛد خٲرات۔ پرٛژھِو مہٕ، مگر پرٛژھِو تہٕ پرٛٲوِو، کیٛازِکہِ یُس قدم تُہۍ تُلِو، تُہۍ گٔژھِو مسرت سۭتۍ بٔرِتھ۔ اکھ دۄہ کٔرِو مُقرر۔ کرنہٕ آمٕتۍ صُبحس کرِ خۄدایَن کتھ تہٕ پرٛژھُن، آز صُبحس کرٕ بہٕ دوستن ہٕنٛدۍ پٲٹھۍ کتھ، کِنہٕ پننٮ۪ن مسلن تہٕ گۄناہن ہٕنٛز؟ تُہۍ چھِو پننٮ۪ن گۄناہن سۭتۍ کِنہٕ خۄدایَس سۭتۍ وقت گُزاران؟ تُہۍ چھِو خۄداے سٕنٛزو صحیح کامیو بجایہِ پننٮ۪و گۄناہن مُتعلق سونٛچان منٛز وقت لگاوان، کِنہٕ خۄدایَس سۭتۍ چھِو تُہۍ وقت گُزاران؟ گۄناہ ییٚلہِ بڑان چھِ تہٕ رحم و کرم چھُ تَمہِ کھۄتہٕ زیادٕ بڑان گژھان۔ پٔزۍ پٲٹھۍ۔ وۄنۍ وٕچھو رومیو 6 تہٕ شروٗع کرو دوٚیمہِ آیژ پٮ۪ٹھٕ۔ پٔزۍ پٲٹھۍ۔ ییٚلہِ أسۍ گۄناہ خٲطرٕ موٗدۍ تہٕ وۄنۍ کیٛازِکہِ گُزرو برٛونٛہہ کُن تہٕ اَتھ منٛز زِندگی۔ تہٕ تٔمۍ ووٚن، گۄناہ موٗد، اوہ، وننہٕ دِیِو۔ گۄناہ چھُ زِندٕ زٔمیٖنہِ پٮ۪ٹھ، سُہ روزِ دۄہس تُہنٛدِ خٲطرٕ کرٛٮ۪کہٕ دِوان۔ گۄناہ خٲطرٕ چھِ أسۍ موٗدمٕتۍ پٔزۍ پٲٹھۍ۔ گۄناہ خٲطرٕ چھِ أسۍ موٗدمٕتۍ۔ چون مطلب کیٛاہ چھُ؟ جایز پاپ خٲطرٕ چھا أسۍ موٗدمٕتۍ؟ مطلب، عیسیٰ ہس منٛز اَکہِ نَوِ زٲژ ہٕنٛدۍ پٲٹھۍ اَسہِ ژۄن دۄہن نوٚو، اکھ نٔو چاہت تہٕ اکھ نوٚو وتیٖرٕ۔ حقیٖقت چھِ یہِ زِ تُہۍ بنیوٕ نہٕ خۄدایَس سۭتۍ بٔرِتھ تہٕ تَمہِ روح سۭتۍ یُس نہٕ گۄناہ چھُ کرناونہٕ یژھان۔ وٕچھِو، بہٕ چھَس زانان زِ یہِ اوس اَسہِ لوٚتُے پَکُن۔ وۄنۍ وٕچھو تُہۍ، ییٚلہِ مےٚ تہِ ووٚن تہٕ یقیٖن چھُ یہِ زِ تۄہہِ آسہِ بۄڈٕ سوٗنٛچمُت زِ خٲر۔ تہٕ یِتھ پٲٹھۍ کیٛازِکہِ کوٚروٕ تۄہہِ، بہٕ چھَس تۄہہِ وَنُن یَژھان، تۄہہِ یِتھ پٲٹھۍ وٕچھُن پَزِوٕ، تِتھ پٲٹھۍ چھِوٕ پانَس وٕچھان تہٕ گۄناہَس تہِ چھِو نہٕ صحیح طریٖقہٕ وٕچھان۔ گۄنہُک حساب کرنہٕ خٲطرٕ پزِ اسہِ گۄڈٕنِچ کتھ یہِ زانٕنۍ زِ تُہۍ چھِو عیسیٰ ہس منٛز اکھ نٔو زوٚن ذات۔ پرٛٲنۍ چیٖز مۄکلے۔ گۄڈٕنیُک چھُ ونان، بہٕ دِمو تۄہہِ پنُن روح، بہٕ دِمہٕ تۄہہِ اکھ نوٚو دۄہ تہٕ تُہُنٛد سنٛگ دِل چھِنہٕ کٔڑِتھ تہِ اتھ منٛز ترٛاو جسمُک دِل تہِ یُتھ منٛز ہمدردی بٔرِتھ روزِ۔ امیُک مطلب کیٛاہ گوٚو؟ پٔزۍ پٲٹھۍ کیٛاہ گوٚو امیُک مطلب؟ زِ تۄہہِ اندر چھُ خۄداے روزان، اتہِ چھُ ذاتِ پاک روزان۔ تُہۍ کیٛاہ کٔرِو بیٚیہِ گۄناہ؟ یہِ خوف مہٕ روٗزنو، بہٕ پھوٚٹُس گۄناہس منٛز، اتھ سۭتۍ نفرت چھِ مےٚ۔ أسۍ چھِنہٕ گۄناہن منٛز پھٹان، بلکہِ چھِ أسۍ امیُک ژار کران کانٛہہ کٲم کرنہٕ خٲطرٕ تہٕ سۄ سمجھن برونٛٹھ چھُ أسۍ تمِچ ژار کران۔ زانان چھُو تۄہہِ منٛز چھُنہٕ برداش یا چھُو موٗڈ خراب گژھان، امہِ تہٕ بہٕ ونو زِ جسمہٕ کیو ساری گۄناہو کِنۍ امہِ پھکلہٕ جسمہٕ پٮ۪ٹھٕ پنُن پھل تھوٚد تُلان تہٕ اسہِ چھُ بیٚیہِ پۄختہٕ گژھنٕچ ضروٗرت۔ مگر مےٚ چھُنہٕ پٔزۍ پٲٹھۍ یقیٖن یِوان زِ تُہۍ چھِو زانان زِ تُہۍ کم چھِو عیسیٰ ہس منٛز تہٕ واریاہ کتھ چھِ اسہِ اتھ گژھان۔ مےٚ چھُنہٕ باسان زِ مقصد زٲنِتھ کیٛاہ چھِو تُہۍ گۄناہ کران۔ مےٚ ووٚن زِ تُہۍ چھِو اتن گۄناہ کران۔ خۄداے چھُ تُہُنٛد دِل وٕچھان۔ شاید ما سوٗنٛچِو تُہۍ یہِ زِ پٔزۍ پٲٹھۍ تُہۍ ٲسِو یہِ سونٛچان، مےٚ چھُ دٮ۪ماغ خراب گوٚمُت، میانہِ پرٛٮ۪تھ میٚژِ کتھِ خٲطرٕ چھُ لفظ۔ مےٚ چھُ پزی باسان زِ بہٕ چھَس کھوژان تمہِ طریٖقہٕ تبلیغ کرنہٕ سۭتۍ، تہٕ بہٕ چھَس آز کل آزاد خیال تبلیغ کران۔ خٲر، یہِ سوٗنٛچِتھ زِ أسۍ لُکن گۄناہ کرنہٕ باپتھ لائسنس دِوان، یوٚدوَے أسۍ یہِ ونان چھِ زِ گۄناہ کرنہٕ وِزِ چھُنہٕ لُکن کھوژُن، تہٕ أسۍ چھِنہٕ تِمن گۄناہ کرنہٕ باپتھ دعوت دِوان، کیازِکہِ اصلی مُدٕ چھُ یہِ زِ تۄہہِ چھُو نوٚو دِل تہٕ تُہۍ چھِو یژھان تہِ کرُن۔ یوٚدوَے تۄہہِ گۄناہ کرُن وجہ آسِو ژھانڈان، تہٕ تُہۍ کیازِ چھِو یِہوٚے کران؟ بہٕ کیازِ چھَس تۄہہِ سۭتۍ یِتھ پٲٹھۍ کتھ کران، زن چھُ گۄنہُک وجہ زانُن یژھان، تہٕ تُہۍ کیٛاہ چھِو تھوٚد کھوژنٲوِتھ گۄناہ مہ کٔرِو؟ آیت 3، کیٛاہ تُہۍ چھِو نہٕ معلوم، یِمو تُہۍ عیسیٰ سُنٛد بپتسمہ تسلیم کوٚرُو، تِمو چھُ تسُنٛد موتُک بپتسمہ روٚٹمُت؟ تہٕ یِتھ پٲٹھۍ جُڑٲوِو تُہۍ أسۍ عیسیٰ سۭتۍ، یِتھ پٲٹھۍ چھُ عیسیٰ خۄداے سٕنٛز عظمت کِس مرمتٮ۪ن منٛز تھوٚد ووٚتھ، یِتھ پٲٹھۍ ہٮ۪کو أسۍ تِژھ نٔو زندگی منٛز پٔکِتھ۔ اَمیُک مطلب گوٚو زِ اَسہِ تہِ چھُ عیسیٰ سٕنٛز پہچان بنٕنۍ۔ بہٕ چھَس نہٕ زانان زِ تۄہہِ سپدیوا بھروسہٕ کِنہٕ نہ سپدیو، مگر یہِ وَنہٕ ضروٗر زِ یوٚدوَے تۄہہِ زانٛہہ کال بھروسہٕ تہِ کوٚروٕ تہٕ ٲسی مُشکِل، مگر مُقدس کِتاب چھِ اَسہِ ہیٚچھناوان زِ أسۍ چھِ عیسیٰ سٕنٛدِس خاندانَس سۭتۍ جُڑِتھ تہٕ سورُے گۄناہ سٲنۍ تٔمۍ کرٛوٗسَس پٮ۪ٹھ نی تہٕ موٗد تہٕ تٔتھۍ سۭتۍ نی تہٕ گۄناہَس مۄکلٲو تٔمۍ سۭتۍ سورُے زور پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ باپتھ یَس عیسیٰ ہَس پٮ۪ٹھ یژھپژھ چھِ۔ روحٲنی طور ٲسۍ أسۍ تَس منٛز، ییٚمہِ ساتہٕ سُہ موٗد تہٕ ییٚلہِ سُہ مُردَن منٛز دُبارٕ کھڑا گوٚو، تہٕ تَمہِ ساتہٕ تہِ ٲسۍ أسۍ تٔمۍ سٕے سۭتۍ، تٔمۍ سٕے منٛز۔ أسۍ ٲسۍ کرٛوسَس پٮ۪ٹھ تَمی ساتہٕ، ییٚمہِ ساتہٕ سُہ موٗد تہٕ سٲنۍ گۄناہ تُلِن تھوٚدۍ، أسۍ ٲسۍ تٔمۍ سٕے ساتہٕ تَمہِ ساتہٕ پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ ٲسۍ ہمیشہِ۔ مُقدس کِتاب چھِ أسۍ وۄنۍ عیسیٰ ہَس منٛز جنتس منٛز، حالانکہ یِتھ پٲٹھۍ چھِ أسۍ ییٚتنَس کھڑا، یوٚدوَے تۄہہِ ٲسِو نہٕ معلوٗم زِ تُہۍ کیٛاہ چھِو عیسیٰ ہَس منٛز، تہٕ تیٚلہِ لگہِ نہٕ تۄہہِ بپتسمہ پتہٕ تہِ اَمہِ کتھِ ہُنٛد پَے۔ پٔزۍ پٲٹھۍ لگِوٕ نہٕ پَے، تۄہہِ چھُو وۄنۍ خبر زِ ییٚلہِ اَسہِ بپتسمہ تسلیٖم کوٚر تہٕ اَسہِ روٚٹ تسٕنٛدِ موتُک بپتسمہ۔ بہٕ موٗدُس پرٛانیو طریٖقو باپتھ تہٕ نوِ زندگی خٲطرٕ ووٚتھُس دُبارٕ۔ یہِ چھُنہٕ کُنہِ پکس آبس منٛز وسُن۔ پٔزۍ پٲٹھۍ چھُنہٕ آبس منٛز وسُن، یہِ چھُنہٕ کانٛہہ رسم یُس اَسہِ پوٗرٕ کرُن چھُ۔ پٔزۍ پٲٹھۍ بپتسمہُک مطلب گوٚو أنٛدرِم فٲصلُک نیٚبرِم اِشارٕ، یُس زن تُہنٛدِ دٔسۍ سپُدمُت چھُ، خۄداے تہِ چھُ زانان۔ تۄہہِ چھُو دراصل سٲرسٕے دُنیاہَس خٲطرٕ اعلان کوٚرمُت، عیسیٰ سٕنٛدِس دٔسۍ چھُس بہٕ اکھ نٔو زندگی زُوان۔ پٔزۍ پٲٹھۍ چھُس نٔو زندگی زُوان بہٕ عیسیٰ سٕنٛدِ دٔنۍ ہمیشہٕ۔ تُہۍ چھِو ہمیشہٕ شیطانَس تہِ یہِ وَنان کہِ أسۍ چھِ عیسیٰ ہَس منٛز زِندٕ، یوٚدوَے اَسہِ معلوٗم آسہِ ہے زِ تٔمۍ کیٛاہ چھُ کوٚرمُت سانہِ خٲطرٕ تہٕ اَسہِ چھُ تٔمِس منٛز وۄنۍ بوٗزُن۔ پٔزۍ پٲٹھۍ اَسہِ معلوٗم آسہِ ہے تٔمۍ کیٛاہ چھُ کوٚرمُت سانہِ خٲطرٕ تہٕ أسۍ کُس چھِ تٔمِس منٛز۔ وۄنۍ بوٗزِو، أسۍ چھِ گۄناہ کران۔ أسۍ چھِ وَنان، أسۍ چھِ گۄناہ گار تہٕ مےٚ میلۍ گۄناہ گار لوٗکھ، یِم اَتھ پٮ۪ٹھ بحث چھِ کران، مگر بہٕ چھَس زانان زِ نٮ۪بر گٔژھِتھ پٔزۍ پٲٹھۍ دۄہراو بہٕ یِہوٚے، بہٕ چھَس اَتھ پٮ۪ٹھ بحث کران، بہٕ دۄہراو یی۔ اکھ فرق چھِ زِ تُہۍ کتھ منٛز چھِو تہٕ کیٛاہ چھِو کران۔ میٲنۍ شُرۍ چھِ میٲنۍ شُرۍ، تِہنٛز پرٛٮ۪تھ کانٛہہ کتھ چھَنہٕ مےٚ پسنٛد، مگر توتہِ چھِ میٲنۍ شُرۍ تہِ تہٕ مےٚ ژُیِو تِمن سۭتۍ۔ پزر گوٚو یہِ زِ تُہۍ ؤنِو زِ یہِ حرکت لٔج بُرٕ، کیٛازِکہِ تۄہہِ چھُو نہٕ تتھ سۭتۍ کانٛہہ لین دین۔ پٔزۍ پٲٹھۍ چھُو نہٕ تۄہہِ کانٛہہ لین دین۔ خٲر ترٛٲیِو وۄنۍ۔ ترٛٲیِو کتھ۔ میون مطلب چھُ، اِنسان ٲسِتھ یوٚدوَے سون رویہ یُتھ چھُ تہٕ خۄداے سُنٛد کیُتھ آسہِ؟ ہنا سوٗنٛچِو، ییٚلہِ زن شیطان باین راہ کھارن وول خۄدایس برونٛہہ کنہِ آسہِ قصوٗروار ٹھہرٲوِ۔ مگر تیٚلہِ کیٛاہ کٔرِو، ییٚلہِ شیطان تۄہہِ یاد پاوِ زِ تُہٕنٛز غلطی کیٛاہ چھِ تہٕ یژھِ غلطی ہُنٛد بور تۄہہِ پٮ۪ٹھ ترٛاوُن؟ تۄہہِ پزِ وَنُن، "اتھ سۭتۍ چھُنہٕ ژےٚ کانٛہہ لین دین، کیٛازِکہِ بہٕ چھُس بیٚیِس کٲنٛسہِ ہُنٛد۔" پٔزۍ پٲٹھۍ، مےٚ چھُ سورُے ٹھیٖک کوٚرمُت۔ مےٚ چھُ ہر کانٛہہ ٹھیٖک کوٚرمُت۔ بہٕ چھُس خۄدایَس سۭتۍ۔ بہٕ چھُس خۄداے سُنٛد ہمیشہٕ۔ بہٕ چھُس تسُنٛد مسلہٕ تہٕ تسٕنٛز فِکر، تہٕ سُہ کرِ میٲنۍ رٲچھ راوَٹھ ہمیشہٕ۔ از نیرِ ییٚتہِ پٮ۪ٹھ کانٛہہ خۄش پٲٹھۍ؟ بہٕ چھَس یژھان کینٛہہ پرٛژھُن، بہٕ روٗزٕس۔ بہٕ روٗزٕس واریاہَن ؤرِین تام لڑان۔ از یہِ تہِ کینٛہہ تۄہہِ منٛز بٲگران چھَس تہٕ زاننہٕ خٲطرٕ چھُم ؤری وادن تام ریاض کوٚرمُت۔ یوٚدوَے یہِ بۄچھِ لگہِ نہٕ تۄہہِ تہِ ہیٚچھناوو، تیٚلہِ گوٚو تۄہہِ سمجھو تہٕ مےٚ تہِ گوٚو کینٛہہ حٲصِل۔ ویسے چھُ پٔزۍ پٲٹھۍ شیطان بِہِتھ تہٕ وَنان، "مذاق چھِو کران، کِہیٖنۍ سپدِ نہٕ جان۔ تُہۍ چھِو باسان، تُہۍ چھِو نژان نژان خۄش، کٔرِو تہٕ کٔرِو تہٕ معٲفی مٔنٛگِو تہِ کَتھ گژھِ ختم۔" اَسہِ پَزِ سَمجھُن زِ خۄداے چھُ دِل وٕچھان، زانان چھُ، تُہۍ چھِو مستی کران تہٕ گۄناہ کرنُک بہانہٕ چھِو ژھانٛڈان، تیٚلہِ ہیٚکہِ تۄہہِ مدد سپدِتھ۔ از ہیٚکہٕ نہٕ بہٕ تۄہہِ کِہیٖنۍ مدد کٔرِتھ، یوٚدوَے تُہۍ سنجیدٕ چھِو نہٕ۔ تہٕ پٔزۍ پٲٹھۍ چھِو خۄداے سُنٛد لول تہٕ عیسیٰ ہس پٮ۪ٹھ ٲسِو بھروسہٕ تہٕ خۄدایس خۄش تھٲوِتھ چھِو زُوُن یژھان، تہٕ تیٚلہِ ژھٲنٛڈِو نہٕ کانٛہہ بہانہٕ۔ سستہٕ زندگی زُوٕنۍ وٲلۍ چھِنہٕ یِژھ مجلس منٛز یِنہٕ خٲطرٕ چھُٹی ہٮ۪وان زٕہٕنۍ تہِ۔ پٔزۍ پٲٹھۍ چھِنہٕ تِم چھُٹی ہٮ۪وان یَتھ کانفرنس منٛز یِنہٕ خٲطرٕ۔ زانان چھِو، چینل بدلن وٲلۍ چھِ غلطی سان اَتھ پٮ۪ٹھ آمٕتۍ۔ پروگرام چلیو چھُ وٕچھن وٲلۍ زِ ما چھَس ڈنجہِ منٛز۔ نہ، مےٚ کینٛہہ وننہٕ خٲطرٕ، مےٚ چھُ زانُن زِ تُہۍ کۭتٮ۪ن چھِو، مگر مےٚ چھُ ضروٗر یوٚدوَے ونو تۄہہِ خۄداے سُنٛد لول آسہِ تہٕ یوٚدوَے تۄہہِ عیسیٰ ہس مونمُت چھُون، مگر عیسیٰ ہن تُہنٛدِ خٲطرٕ زُو دیُتمُت چھُ زِندٕ روزنہٕ باپتھ، تیٚلہِ کٔرِو نہٕ تۄہہِ تہِ، تۄہہِ چھُو کِہیٖنۍ غلط کوٚرمُت، یُس نہٕ خۄداے عیسیٰ سُنٛد خوٗنہٕ سۭتۍ ٹھیٖک کرِ نہٕ۔ پٔزۍ پٲٹھۍ چھُو نہٕ تۄہہِ کِہیٖنۍ غلط کوٚرمُت، یُس نہٕ خۄداے عیسیٰ سٕنٛدِ خوٗنہٕ سۭتۍ ٹھیٖک کرِ اَسہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ۔ شرط چھَس لگاوان زِ ییٚتہِ ییٖتۍ لوٗکھ چھِ، شاید آسن تَمہِ کھۄتہٕ زیادٕ ٹی وی پٮ۪ٹھ وٕچھان زِ تُہۍ چھِو قصوٗروار محسوٗس کران، یِتھ پٲٹھۍ تُہنٛدۍ شُرۍ حرکت چھِ کران۔ تہٕ تۄہہِ چھُو نہٕ یقیٖن زِ غلطی چھِ تُہنٛز۔ خٲر، بہٕ وَنو کٔمۍ مون زِ تۄہہِ کوٚروٕ نہٕ سورُے ٹھیٖک، تُہۍ کٔرِو کانٛہہ غلطی تہٕ مٲلِس ماجہِ ہٕنٛدۍ پٲٹھۍ ہیٚکِو نہٕ ٹھیٖک کٔرِتھ۔ تہٕ تُہنٛدۍ شُرۍ یوٚدوَے یژھن سُدھارٕنۍ ہٮ۪کن تِم پٔزۍ پٲٹھۍ۔ میٲنۍ مٲلۍ ماجہِ رٔچھنَس نہٕ بہٕ ٹھیٖک پٲٹھۍ۔ میون لۄکچار اوس اکھ خواب، مگر بوٚڑ گٔژھِتھ پاننوو مےٚ خۄداے تہٕ تٔمۍ بنٲو میٲنۍ زندگی۔ پٔزۍ پٲٹھۍ بنٲون میٲنۍ زندگی تہٕ مُصیبت مُقابلہٕ دیُتنم دۄگنہٕ فٲیدٕ۔ ییٚلہِ مےٚ لۄکٹہِ شُرۍ ٲسٕس، بہٕ ٲسٕس تِہنٛدِ خٲطرٕ بڑٕ خطرناک، بھیانک۔ وٕنکیٚنس ہِش زانکٲری ٲسٕم نہٕ تیٚلہِ۔ اِکوٹہٕ نہٕ روزُن تہٕ بُتھ کرُن، کرٛٮ۪کہٕ دِنہِ، شور تُلُن اوسُم کم گژھان۔ مطلب، بہٕ ٲسٕس نہٕ تِمن لایان یا بُرٕ ورتاو کران۔ اَکہِ دۄہ اوس میون بوٚڑ لۄکُٹ لڑکہٕ، میون بوٚڑ لڑکہٕ سورُے قصوٗرُک بور مےٚ اَٹَس کھاران تہٕ بہٕ ٲسٕس سُہ سُدھارنٕچ کوٗشِش کران۔ تٔمۍ ووٚن اَکہِ دۄہ، "خٲر، یُتھ ورتاو مےٚ سۭتۍ کوٚرُتھ، بہٕ چھُس نہٕ یُتھ، آسہٕ ہا نہٕ بہٕ یُتھ۔" ہاں؟ ہتا بھائی، واریاہن دۄہن لوٚگ بُرٕ۔ تہٕ خۄدایَن ووٚن میٲنِس دِلَس، "زانان چھِو کیٛاہ، تَس نِش چھُ تَس چانہِ پٮ۪ٹھ موقعہٕ میوٗلمُت۔ ژےٚ ٲسٕتھ نہٕ 100 فیٖصدی سورُے ٹھیٖک کوٚرمُت۔ مگر سُہ تہِ ہیٚکہِ چانہِ پٮ۪ٹھ خۄداے سٕنٛدِ لفظہٕ دٔسۍ ٹھیٖک گٔژھِتھ۔ تسُنٛد مسلہٕ اوس نہٕ شاید تیوٗت خراب، یوٗت زن شُرۍ سُنٛد مسلہٕ اوس۔ مگر کِتھ پٲٹھۍ؟ زانان چھِو، کاش أزِچ زانکٲری آسہِ ہے تیٚلہِ مےٚ، کاش بہٕ آسہٕ ہا تیٚلہِ تس سٕنٛدِ کھۄتہٕ تِژھ کینٛہہ جان۔ مگر زانان چھِو، میٲنۍ شُرۍ چھِ خۄداے سٕنٛز خدمتس منٛز، تِمن چھُ سٮ۪ٹھاہ لول خۄداے سُنٛد تہٕ أسۍ چھِ پانہٕ ؤنۍ سٮ۪ٹھاہ جان۔ تہٕ میٲنۍ شُرۍ چھِ مےٚ پرٛٮ۪تھ ساتہٕ تنگ کران، لۄکُٹ ہیوٗ یوٚدوَے کینٛہہ تیُتھ کرِ، یُس نہٕ مےٚ پسنٛد یی، تہٕ وَنہِ ہمیشہِ، 'چانہِ پتہٕ سمجھٕ بہٕ۔' تہٕ پرٛٮ۪تھ ساتہٕ کرِ کینٛہہ تہٕ مےٚ خۄش کرِ۔ بہٕ چھَس وَنان، یہِ تہِ سمجھِ مےٚ پتہٕ ہمیشہِ۔ میون بوٚڑ نیٚچوٗ چھُ پرٛٮ۪تھ ساتہٕ مےٚ تنگ کران کران وَنان، 'آ، یوٚدوَے ژٕ کرہٲکھ نہٕ مےٚ سۭتۍ لۄکچارس بُرٕ ورتاو، از یِم مسلہٕ مےٚ چھِ، تِم آسہٕ نہٕ۔' وۄنۍ چھُ اَسہِ یہِ بوٚڑ مذاق بنوومُت، مگر بہٕ وَنہٕ یہِ زِ شاید چھِو نہٕ تُہۍ جان مول موج ہیٚکۍ مٕتۍ بٔنِتھ، تہٕ بہٕ چھَس گارنٹی دِوان زِ یوٚدوَے تۄہہِ سۭتۍ جان ورتاو سپدِ نہٕ، مُمکِن چھُ تُہۍ ٲسِو نہٕ کٲنٛسہِ سۭتۍ یہِ کوٚرمُت، مگر خۄداے سٕنٛز خدمت کرن واجٮ۪ن پرٛٮ۪تھ پُے چھِ سٮ۪ٹھاہ کم یُتھ ورتاو برٛونٛہہ کُن پکناوان۔ خٲر، زانان چھِو، خۄدایَس پٮ۪ٹھ بھروسہٕ کٔرِتھ چھُنہٕ کانٛہہ تہِ چیٖز یُس نہٕ ٹھیٖک کرِ۔ بہٕ کرٕ یہِ بیٚیہِ واضح، تُہنٛز کانٛہہ تہِ غلط کٔرمٕژ کٲم کرِ خۄداے ٹھیٖک۔ سُہ چھُ یژھان زِ تُہۍ سمجھِو یہِ، وُنہِ گوٚو نہٕ کینٛہہ تہِ ژیر۔ تۄہہِ چھو نہٕ زیادٕ غلطی کَرِمٕژ۔ تَس پٮ۪ٹھ بھروسہٕ کٔرِتھ چھُ سورُے ٹھیٖک۔ از دِمو أسۍ تۄہہِ کانٛہہ تعلیٖم۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔